تہٕ یۄس یہِ مٔژ چھِ اَتھ گۄپھِ منٛز، یہِ چھِ وَنان أمِس نفرَس، "ہتو، ترُپَن گِنٛدکھو مےٚ سۭتۍ؟" تہٕ یُس یہِ نفر چھُ، یہِ گوٚو حٲران۔ ترٛیٚیِم قٕصہٕ ہٮ۪تھ حفیظ اللہ تۄہہِ برونٛٹھ کنہِ حٲضِر۔ تہٕ دٔلیٖل وننہٕ برونٛٹھ برونٛٹھ ونو تۄہہِ بہٕ، یِم دٔلیٖل چھِ فرضی دٔلیٖل، حقیٖقتس سۭتۍ چھُنہٕ یِمن کٕہٕنۍ تہِ واسطہٕ۔ اُمید آسہِ یِم دٔلیٖل آسہِ نہٕ تۄہہِ پسنٛد یِوان۔ بیٚیہِ ٲسۍزیو چینل کران سبسکرایب تہٕ لایکہٕ ہنا اکھ ٲسۍزیو دباوان، یِتھ کٲٹھۍ چھُ حوصلہٕ مِلان۔ تہٕ ؤلِو پکو ہنا یتھ دٔلیٖلہِ کُن۔ پٔتمِس قٕصس منٛز بوٗزوٕ تۄہہِ، یُس یہِ حارث اوس، یہِ ژوٚل نٮ۪بر۔ وۄنۍ یُس یہِ رانٛٹس چھُ، یہِ درٛاے گامہٕ پتہٕ گامہٕ ژھانٛڈنہِ أمِس، مگر مٔژ لٲگِتھ۔ کیٛاہ؟ مٔژ لٲگِتھ درٛاے گامہٕ پتہٕ گامہٕ ژھانٛڈنہِ۔ أمۍ مَژِ کٔر کٲم، أمۍ تُلۍ یِم کنہِ پھٔلۍ پانٛژھ سۭتۍ، یِمو سۭتۍ أمۍ ترُپن گِنٛدے أمِس حارثس سۭتۍ۔ یِم ییٚلہِ سۭتۍ تُلِن تہٕ درٛاے یہِ گامس کُن۔ یُس اتھ نزدیٖک اوس اتھ جنگلس گام، یہِ سیٚدے گۄڈٕ اوٗرۍ۔ دۄہلی۔ یہِ چھُ وۄنۍ نژان براندٕ پتہٕ براندٕ، یعنی گرٕ پتہٕ گرٕ چھُ وۄنۍ یہِ نژان۔ دپان أکِس براندس پٮ۪ٹھ ییٚلہِ یہِ وٲژ، أکِس گرس نزدیٖک ییٚلہِ یہِ وٲژ، اتھ گرس منٛز وٕچھُن شُری یوت، لۄکٕٹۍ لۄکٕٹۍ شُرۍ وٕچھُن اتہِ، یِمے 10 وُہٕرۍ، 12 وُہٕرۍ۔ دپان یہِ سیٚدے اندر۔ کیٛاہ سیٚدے اندر؟ دپان یِم شُرۍ زٕ پانٛژھ وٕچھِن، دپان أمۍ ووٚن یِمن، دوٚپنکھ، "ہو ترُپن گِنٛدِوو مےٚ سۭتۍ؟" کیٛاہ ووٚنکھ؟ "ہو ترُپن گِنٛدِوو مےٚ سۭتۍ؟" تہٕ یِم شُرۍ ٲسۍ، یِم گٔے خۄش۔ یِمو تُجہِ وۄٹہٕ، یِم ٲسۍ نا بِہتٕے اندر کَنہِ۔ تہٕ أمۍ لوگ یِمن سۭتۍ ترُپن گِنٛدُن، یِمن شُرٮ۪ن سۭتۍ۔ کیٛاہ لوگُن؟ ترُپن لوگُن یِمن سۭتۍ گِنٛدُن۔ تہٕ یِم چھِ مصروٗف گِنٛدنس منٛز۔ یِم چھِ گِنٛدان أمِس سۭتۍ ترُپن، أمِس مَژِ سۭتۍ۔ یہِ چھِ مٔژ لٲگِتھ۔ اما کینٛہہ کال ییٚلہِ گوٚو، نفرا اکھ ژاو، یِمن ژاو یِمن بچن ہُنٛد مول اندر۔ أمۍ ییٚلہِ وٕچھ اتہِ یِم بچہٕ پنٕنۍ یہِ ترُپن گِنٛدان أمِس مَژِ سۭتۍ، أمِس کھٔژ شرارت۔ کیٛاہ؟ أمۍ کٔر یِمن بے عزتی، یِمن شُرٮ۪ن۔ یِم تُلِن تھوٚد، نِیَن بیٚیِس کُٹھِس۔ خاندارِنۍ تہِ ٲسٕس پانس سۭتۍ۔ أمۍ کٔر کٲم، أمِس مَژِ ووٚن، دوٚپنَس، "ہے، وۄتھِ ژَلہِ۔ تۄہہِ کَتھٕے لوگوُ ییٚتہِ ترُپن گِنٛدُن؟" نسا، أمۍ کٔر أمِس کھرٛٮ۪کھ، أمِس مَژِ۔ کیٛاہ؟ مَژِ کٔرٕن کھرٛٮ۪کھ، سُہ نِنہِ اَتہِ کٔرِتھ۔ دَپان، یہِ مٔژ چھَس وَنان، "ہتا، ژٕ کیٛازِ چھُکھ نہٕ اَسہِ دِوان گِنٛدنہٕ؟ أسۍ ہے گِنٛدان ٲسۍ ترُپن۔ ژےٚ کیٛازِ کھٔژٕے شرارت؟" دَپان، أمۍ کھیوٚو أمِس بُتھ، أمۍ نفرن، أمۍ کٔر أمِس قہر، بے عزتی۔ سُہ نِنہِ اَتہِ کٔرِتھ۔ تہٕ کٲمہ سپدے، یۄس یہِ مٔژ ٲس، یعنی کہِ رانٛٹس ٲس، یۄس مٔژ لٲگِتھ ٲس، یہِ ؤژھ تہٕ ژٔج بِچٲر۔ مگر شرارت کھٔژٕس قہر، کَرے أمِس پھِتٕنۍ، مگر دۄہلہِ چھَنہٕ یہِ ہٮ۪کان کِہیٖنۍ تہِ کٔرِتھ۔ اما یُتھُے وۄنۍ شام ٹایمہ ووت، تہٕ أمی نفرن ووٚن پننہِ خاندارنہِ، دوٚپنَس، "ہتے کھاہ چھُ آب کھالُن۔" سُہ اوس خۄشُک صُبحٲے۔ تہٕ شام ٹایم لوٚگ، بہٕ تھاوٕ وۄنۍ تَتھ آبا وابا لٲگِتھ۔ ییٚتہِ چھِ یِم نفر، یِم چھِ پَتہٕ گژھان، یِم چھِ ژھٕنان آب ژٔٹِتھ۔ یِم آسَن تورٕ واپَس پھیرمٕتۍ، بہٕ ہاے گژھٕ وۄنۍ پانَے یورٕ تہٕ بہٕ ہاے تھاوٕ تَتھ آب لٲگِتھ۔ دٮ۪و پَتہٕ کٕہٕنۍ گژھِ نہٕ تُکُن۔ أمۍ چیوٚو چاے دامہ تہٕ ووٚتھ تہٕ گوٚو۔ ہیوٚتُن نہٕ یِمَن اِجازت۔ تہٕ درٛاے وۄنۍ کھاہَس کُن یہِ نفرا۔ پَکان پَکان ییٚلہِ کھاہَس نِش ووت تہٕ لوگُن اَتھ کھاہَس آب پھِرُن۔ یہِ چھُ اَکٮ۪ن لگان آب اَتھ، بیٚیَن چھُ ژَلان نیٖرِتھ۔ کیٛاہ؟ اَکٮ۪ن چھُ اَتھ رٕلہِ، یُس کھاہ چھُ، اَتھ چھُ اَکٮ۪ن آب لاگان، اَتھ چھُ بیٚیَن قۄدرٔتی ژَلان نیٖرِتھ۔ اَتھ چھَنہٕ یہِ تھل تھٲومٕژ درٛٲنٛٹھِتھ، مگر یہِ چھُ آب گژھان خۄشٕک۔ یُتھُے یہِ اَتھ کھاہَس منٛز چھُ آب وَسان، اَتھ رٕلہِ منٛز چھُ آب وَسان، یہِ چھُ گژھان آبٕے خۄشٕک۔ أمۍ چھُ پٮ۪ٹھٕ تھوٚومُت یَلَس آب لٲگِتھ، مگر یُتھُے أمۍ سٕنٛدِس اَتھ کھاہَس منٛز چھُ آب وَسان، یہِ چھُ گژھان خۄشٕک، اَتھ چھُ بیٚبَر وۄتھان، یہِ چھُ گژھان زٔمیٖن منٛزٕے غٲب۔ یہِ چھُ دَپان، "اے پاک پروردگارا، ییٖژاہ تہِ خۄشٕک ٲس نہٕ یہِ زٔمیٖن کینٛہہ۔ یَتھ ہے گژھان تہٕ گژھان کیٛاہ چھُ یَتھ؟" تہٕ یہِ کھوٚت وۄنۍ ہیوٚر پَہَم۔ کیٛاہ؟ یہِ کھوٚت وۄنۍ ہیوٚر پَہَم۔ اَتہِ پھیوٗرُن یَلہٕ تھاو آب، آبہٕ دٔریاب اَکھ پھیوٗرُن تہٕ تھوٚوُن یہِ پنٛنِس کھاہَس کُن لٲگِتھ۔ تہٕ وۄنۍ ییٚلہِ یہِ توٚت ووت، اما اَتھ گوٚمُت آبہٕ بَلایا جمع اَتھ أمۍ سٕنٛدِس کھاہَس۔ یۄس یہِ تھل چھِ، یہِ گٔمٕژ ویرَے۔ کیٛاہ گٔمٕژ؟ یہِ گٔمٕژ ویرَے۔ یہِ چھُ پریشانہِ حال، دوٚپُن، وُنہِ اوس یہِ گژھُن خۄشٕک یہِ آب، وۄنۍ ییٚلہِ مےٚ آب وارَے لوگ یَتھ، یہِ گٔے تھلٕے وِرٕ، تہٕ چھُ یہِ أتھی بیرِ پٮ۪ٹھ پریشان۔ تہٕ نٮ۪برٕ لوگُن اَنہِ گٔٹۍ ہِش گژھنہِ۔ تہٕ نٮ۪برٕ چھُ زوٚن گاش تھوڑا تھوڑا۔ یہِ گوٚو پریشانِ حال، دوٚپُن، "مےٚ ژٔج تھلٕے نیٖرِتھ۔ ییٖتیٛاہ مٔہنی لٔگۍ مےٚ اَتھ تھل رٔٹنَس، یہِ گٔے تھلٕے نیٖرِتھ، وۄنۍ ہے کَرو تہٕ کَرو کیٛاہ؟" دَپان، یہِ آو جلدی جلدی واپس، أمۍ ژھُن یہِ آب بنٛد کٔرِتھ۔ دوٚپُن، "تھلٕے گٔے وِرٕ، یۄس ہن وۄنۍ بٔچِتھ چھِ اَتھ منٛز، سۄ ہن بچاوو، صُبحن درٛٲنٛٹھو سۄ ہن، یۄس وۄنۍ نیٖرِتھ ژٔج۔" دَپان، یہِ گوٚو بیٚیہِ کھہَس پٮ۪ٹھ، یہِ گوٚمُت بیٚیہِ خۄشٕک آب۔ یہِ چھُ دَپان، یے وُنۍ ٲس وِران تھل، وٕنکٮ۪س کیٛازِ گوٚو یہِ خۄشٕک؟ دوٚپُن، ہے نسا، یہِ چھِ کیٛاہ تام پرٛابلِمٕے۔ یہِ چھُ تصرُف دارا کیٛاہ ہا، یُس مےٚ ڈالان چھُ؟ تٔمۍ ہا چھَس پتہ، ہتا یہِ نا چھے تصرُف دار۔ یہِ ہا چھے تٔمِس تہِ موجی، یہِ ہا چھے رانٛٹَس۔ تہٕ یہِ ووٚتھ تہٕ درٛاو واپس۔ کیٛاہ؟ ووٚتھ تہٕ درٛاو واپس۔ دوٚپُن، نسا، یہِ چھُ تصرُف دار مےٚ ڈالان۔ یہِ چھُ مےٚ ٹایم ٹایم کھٮ۪وان، یہِ ستایہِ پتہٕ۔ تہٕ اورٕ ییٚلہِ واپس پھیوٗر، اَتہِ چھِ اکھ کۄلہِ ہنا اکھ۔ کیٛاہ چھِ؟ کۄلہِ ہنا اکھ۔ یۄس یہِ مٔنٛز چھِ، یہِ چھِ أتھی اَتھٕ چھلان۔ کیٛاہ؟ یہِ چھِ أتھی اَتھٕ چھلان۔ تہٕ أمۍ نفرن وٕچھ یِہوٚے یہِ مٔژ، یۄس یہِ مٔژ أمۍ گرِ ژھٕنے کٔرِتھ۔ تہٕ أمۍ نفرن ووٚن، دوٚپُن، ہتو، بہٕ چھُس کھوژان، أمِس مَژِ چھُنہٕ کٕہٕنۍ پوران۔ نہ چھِ أمِس کانٛہہ تصرُف دارا رٹان، نہ چھِ أمِس کانٛہہ ہاپتہ کھٮ۪وان، نہ چھِ أمِس کانٛہہ سٕہہ کھٮ۪وان، نہ چھِ أمِس کانٛہہ جنگلی جانورا کھٮ۪وان۔ یہِ چھُ پننِسٕے دٮ۪ماغس منٛز سونٛچان، دَپان چھُ، یِمن مَژن، یِمن مَتٮ۪ن کیٛازِ چھُنہٕ کانٛہہ چیٖزا کھٮ۪وان؟ یِمن خۄدا آسان ساتس۔ کیٛاہ چھُکھ آسان؟ خۄدا صٲب آسان ساتس۔ یِمے راتس آسان نژان۔ یہِ بلاے چھے وٕنکٮ۪س کۄلہِ تل اَتھٕ چھلان۔ تہٕ یہِ چھُ أمِس کُن وٕچھنٕے وٕچھنٕے تہٕ یہِ چھُ تھوڑا پکان، أمِس کُن چھَس نظر تھٲیِتھ۔ یۄس یہِ مٔژ چھِ، یہِ ؤژھ اَتھ آبَس منٛز تہٕ لوگُن سرٛان کَرُن۔ کیٛاہ لوگُن؟ لوگُن سرٛان کَرُن۔ أمۍ ییٚلہِ یُکُن نظر ڈٲج تہٕ أمۍ دِژ بیٚیہِ نظر، اَتہِ نہٕ یہِ مٔژ کُنی۔ یہِ چھُ دَپان، یہِ سرٛان ٲس وٕنۍ کَران تہٕ یہِ گٔے تہٕ گٔے کوٚت؟ یہِ غٲبٕے گٔے۔ أمِس گوٚو وۄنۍ پوٗرٕ یقیٖن، تصرُف دار چھُ فُل ستاوان۔ یہِ چھِ وۄنۍ یہِ مٔژ لٲگِتھ مےٚ برٛونٛٹھ برٛونٛٹھ یِوان۔ تہٕ چھُ یہِ أنٛدرِ پران یِم کلمہ ولمہ تہٕ پکان چھُ بِچارٕ۔ پکان چھُ، دوٚپُن، یہِ تصرُف دار چھُ، یہِ چھُ ستاوان۔ مےٚ کیٛاہ کرِ تہٕ اَتھ پکو پانس۔ یہِ چھُ ہنا پکان یورٕ وۄنۍ برٛونٛٹھ پہم تہٕ اورٕ چھِ وسان یِہوٚے مٔژ، یۄس أمۍ گرِ ژھٕنے کٔرِتھ۔ تہٕ یۄس یہِ نزدیٖک وٲژٕس مٔژ، یہِ چھَس دَپان، ہُہ ترُپن گِنٛدکھا مےٚ سۭتۍ؟ کیٛاہ چھَس وَنان؟ ترُپن گِنٛدکھا مےٚ سۭتۍ؟ أمۍ نفرن ووٚنُس، دوٚپنس، ہتے ژٕ ژھٕنِکھ نا مےٚ صُبحٲے کٔرِتھ أتھۍ یِمنٕے ترُپن پٮ۪ٹھ۔ مگر أمِس چھُ دٮ۪ماغس منٛز یِہوٚے شک، یہِ چھُ اَتہِ تصرُف دارٕے۔ تہٕ اَتہِ ژٔٹٕن، دوٚپنس، بہٕ نَے گِنٛدے ترُپن وُپن کِہیٖنۍ، مےٚ چھُ گرٕ واتُن ضروٗری۔ تہٕ ترٛوڑیو تھوڑا تہٕ ووٚتھ تہٕ درٛاوٕے۔ مگر أمۍ سٕنٛدِس بٕتھِس کُن ییٚلہِ نظر ترٛٲوٕن، أمِس مَژِ ہِنٛدِس بٕتھِس کُن، أمِس باسیو عجیٖب بُتھا، أمِس کرٛہُن سیاہ ہیوٗ۔ تہٕ اَتہِ ہنا پوٚک برونٛٹھ پَہَن، اَتہِ ژٔٹٕن لوٚڑ اَکھ زیٖٹھ، اَکھ ڈنٛڈا اَکھ تُلُن اَتھَس کٮ۪تھ، دوٚپُن، توتہِ تھوڑا بچاو۔ یہِ چھُ پَکان، مگر أمِس چھَنہٕ وَتھ پَنٕنۍ یِوان أتھیا ؤتھیا کِہیٖنۍ تہِ۔ یہِ دَپان، وۄنۍ بہٕ پَکان تہٕ پَکان کوٚت چھُس؟ وَتھٕے ڈَلے نہ۔ أمِس چھُنہٕ سَمجھٕے تَران بہٕ پَکان چھُس، بہٕ کُکُن چھُس پَکان۔ یہِ گوٚو پریشانہِ حال۔ أمِس چھَنہٕ وۄنۍ وَتھٕے یِوان أتھۍ۔ یہِ ڈَلیو وَتی۔ یہِ چھُ پَنٕنۍ کِنۍ سونٛچان، دَپان چھُ، بہٕ اوسُس سیوٚد وَتہِ پَکان، مےٚ یہِ وَتھ گٔے تہٕ گٔے کوٚت؟ اما نٮ۪برٕ لوگُن روٗد خطرناک۔ اما گگراے گٔے تہٕ روٗد لوگُن یَلَتھ۔ کیٛاہ لوگُن؟ رُدٕ بَلاے لٲجِن۔ یہِ چھُ پَکان۔ تہٕ أمِس ییٚلہِ لیُتھ گوٚو روٗدٕ سۭتۍ، دوٚپُن، ہَتو، یَتھ چھُنہٕ روٗد رُکان وُکان کِہیٖنۍ۔ اما اَتہِ پیٚیَس نظر، گۄپھِ ہنا اَکھ ٲس اَتہِ۔ کیٛاہ؟ گۄپھِ ہنا اَکھ۔ دوٚپُن، وَتھ تہِ ڈَلے، روٗد تہِ لوگُن، چھُنہ سَلہٕ بہٕ بیٚہمہٕ ییٚتھۍ تَل، یَتھ گۄپھِ منٛز بیٚہمہٕ بہٕ، یَتھ گۄپھِ منٛز بیٚہمہٕ بہٕ حالہ، یوٚتام یہِ روٗد رُکہِ۔ بیٚیہِ چھُ زوٗگ تہِ أمِس بِچارَس لرزٕ، دَپان چھُ، ہَتو، ژےٚ چھےٚ پَتہ، اَتھ گۄپھِ منٛز چھُس بہٕ سیف۔ اگر بہٕ یِتھ کٲٹھۍ پَکہٕ، ژےٚ چھےٚ پَتہ بہٕ کوٚت واتہٕ؟ مےٚ چھَنہٕ وَتھا پَتھا یِوان کِہیٖنۍ۔ بہٕ دِمہٕ اَتھٮ۪ن دَمہٕ رَژھا اَکھ، بہٕ سونٛچہٕ مےٚ کوٚت چھُ گژھُن۔ تہٕ یوٚتام بیٚیہِ اَتھ یہِ روٗد رُکہِ، بٲرِش یوٚتام رُکہِ، توٚتام سیٚدٕ بہٕ أتھۍ گۄپھِ منٛز۔ یہِ ووٚتھ تہٕ سیٚدیو أتھۍ گۄپھِ منٛز۔ کیٛاہ؟ اَنہِ گٔڑ چھُ، گۄپھِ منٛز چھُنہٕ أتھی یِوان کینٛہہ۔ مگر اَتہِ وٕچھن کَنہِ ٹھَسراے، تِمن لۄکٹٮ۪ن لۄکٹٮ۪ن پھلٮ۪ن ہٕنٛز کَنہِ ٹاسراے وٕچھن اَتہِ۔ أمۍ ییٚلہِ پوٗرٕ نظر دِژ، یہِ مٔژ گِنٛدان اَتہِ یِمن ترُپن۔ یہِ گِنٛدان اَتہِ ترُپن یہِ مٔژ۔ تہٕ یہِ چھِ وَنان أمِس یہِ مٔژ، دَپان چھِس، ہَتاو، وَلہ گِنٛدو ترُپن۔ ژےٚ ہا کوٚرُتھ پَنُن پان بٔلۍ خۄشِک۔ وَلہ أسۍ ہا گِنٛدو ترُپن۔ کیٛاہ چھِس وَنان؟ أسۍ ہا گِنٛدو ترُپن۔ دَپان یہِ نفر چھُس دَپان، دَپان چھُس، تے مےٚ دِ معٲفی۔ مےٚ کوٚرُتھ ژےٚ صُبحٲے روب، مےٚ ژھٕنِتھ ژٕ ژَررٲیِتھ۔ مےٚ چھُ پَتہٕے ژٕ چھَکھ کۄس تام بَلاے۔ بہٕ چھُسے اَتھٕ زٕ دٲرِتھ معٲفی منٛگان۔ بہٕ چھُسے دَپان، مےٚ ترٛاو ژٕ یہِ مہربٲنی کٔرِتھ یَلہٕ۔ دَپان، یۄس یہِ مٲج چھَس دَپان، نہ چھَس تہٕ ژٕ کَر کٲم، ژٕ گِنٛد مےٚ سۭتۍ ترُپَن۔ ژٕ زین مےٚ سۭتۍ، اگر ژٕ زیوٗنُتھ، بہٕ ترٛاوَتھ ژٕ یَلہٕ۔ تہٕ اگرے ژٕ ہاریوکھ، بہٕ مارَتھ۔ یہِ چھُ وَنان أمِس صلاح سانٕے، ژٕ زین مےٚ سۭتۍ ترُپَن تہٕ بچووُکھ۔ دَپان، یُس یہِ نفر گوٚو، یہِ گوٚو پریشان۔ دَپان، یُس یہِ نفر اوس، یہِ گوٚو پریشانہِ حال۔ دَپان چھُ، ہے پاک پروردگارا، أمِس مَژِ گوٚو تہٕ گوٚو کیٛاہ؟ مگر أنٛدرۍ چھُ شک، دَپان، ہے، یہِ چھُ تصُب دارٕے کُس تام۔ کیٛاہ چھُ؟ یہِ چھُ تصُب دارٕے کُس تام، یُس مےٚ یِم کَتھٕ چھُ وَنان۔ أمِس چھُ عٲرق وَسان، دَپان، ہے، مےٚ جایہِ معٲفی، معٲفی، دوٚپُن، مےٚ گٔے معٲفی، مگر اَتہِ چھُنہٕ چَلنٕے کینٛہہ۔ تہٕ ٲخٕر کار گوٚو أمۍ مجبوٗر أمِس سۭتۍ ترُپَن گِنٛدنَس۔ تہٕ شرط لٔج یہِ زِ اگرے مےٚ ترُپَن زیوٗن تہٕ بہٕ بچووُس، اگرے بہٕ ترُپَن منٛز ہاریووُس أمِس مَژِ سۭتۍ، تہٕ یۄس یہِ مٔنٛز چھِ، یہِ ہسا مارِ مےٚ ییٚتی۔ حالاتٕے گٔے خراب، یہِ چھُ پریشانہِ حال۔ أمۍ ییٚلہِ ترُپہٕ پھوٚل تُل، یہِ کَنہِ پھوٚل تُل اَتھَس کٮ۪تھ، أمِس چھِ تھَر وَسان اَتھَن۔ یہِ گِنٛدیٛایا پنٛنیوٕے کۄٹھیو تہٕ لوگ أمۍ أمِس سۭتۍ ترُپَن گِنٛدُن۔ مگر أنٛدٕرۍ چھُس یہِ شک، دوٚپُن، ہتا یہِ کَتہِ مارِ مےٚ؟ اگرے بہٕ ترُپَن منٛز ہارٕ تہِ أمِس سۭتۍ، یہِ کَتہِ مارِ مےٚ؟ بیٚیہِ تہِ أمِس تہِ کَتہِ آسن تیٖژاہ ترُپہٕ تَگان گِنٛدنہِ؟ یہِ چھِ مٔژاہ۔ تہٕ دوٚپُن، دٮ۪و، یَلَے گژھو کُنہِ طریٖقہٕ۔ دَپان، أمِس ییٚلہِ وۄنۍ تسلیا گٔے پنٛنہِ زوٗوٕکۍ، کیٛاہ گٔیَس؟ تسلیا أمِس نفرَس۔ أمِس اوس وۄنۍ اَکُے چارٕ، دوٚپُن، بہٕ گِنٛدٕ ترُپَن أمِس سۭتۍ، بہٕ ہارناوَن یہِ ترُپَن منٛز، یہِ ژھٕنہِ مےٚ یَلہٕ۔ مےٚ یی وَتھ تِتھَے کٔنۍ أتھۍ۔ تہٕ اگر نہٕ بہٕ أمِس سۭتۍ گِنٛدٕ ترُپَن، یا اگرے بہٕ أمِس سۭتۍ ہاریوس ترُپَن منٛز، یہِ چھُ مےٚ دَپان، بہٕ مارَتھ ژٕ۔ مگر یہِ کَتہِ مارِ مےٚ پَتہٕ؟ أمِس چھُنہٕ یقیٖنا وِقیٖنا گژھان کِہیٖنۍ تہِ۔ یہِ گوٚو وۄنۍ مجبوٗر تہٕ یہِ لوٚگ أمِس سۭتۍ ترُپَن گِنٛدنَس۔ دَپان، أمۍ ییٚلہِ یہِ کَنہِ پھوٚل تُل اَتھَس کٮ۪تھ، أمِس چھےٚ تھَرِ بَلاے وَسان أمِس نفرَس۔ کیٛاہ؟ أمِس چھےٚ تھَرِ بَلاے وَسان نفرَس۔ یۄس یہِ مٔنٛز چھَس دَپان، دوٚپنَس، تہٕ یہِ نہ چھُ چون گَرٕ کینٛہہ، یہِ حظ چھُ ییٚتہِ میون گَرٕ۔ بہٕ نہ ژھٕنَتھ ژٕ کٔرِتھ کینٛہہ تہِ، بہٕ نہ کَرَے ژےٚ بے عزتی کینٛہہ، بہٕ نہ کَرَتھ ذلیٖل کینٛہہ۔ ژٕ مو کھوژ، ژٕ ہارنہ مےٚ، ژےٚ یی نٮ۪برٕ وَتھ تہِ أتھۍ، ژٕ واتَکھ پَنُن گَرٕ تہِ، ژےٚ چھُے نہٕ پَتہٕ پَرواے کینٛہہ، مگر ژٕ ہارنہ مےٚ ترُپَن۔ تہٕ لوگ یِمو ترُپَن گِنٛدُن۔ کیٛاہ لوگُکھ؟ یِمو لوگ ترُپَن گِنٛدُن۔ مگر یۄس یہِ مٔنٛز چھِ، یہِ چھَنہٕ پٮ۪ونٕے۔ ییٚلہِ أمِس مَژِ گۄڈٕ باز آے، یہِ چھَنہٕ پٮ۪وان کِہیٖنۍ۔ تہٕ یُس یہِ نفر چھُ، یہِ چھُ پریشانہِ حال۔ یہِ چھُ وٕچھان أمِس، یہِ چھُ زَن چھُ کمپیوٗٹر پَکان۔ کیٛاہ؟ زَن چھُ کمپیوٗٹر پَکان۔ یہِ چھُ پَکان خطرناک۔ یہِ چھُ یِمَن ترُپَن تُلان ٹاسہٕ راے، مگر کَنہِ پھوٚل چھُنہٕ پٮ۪وان اَتھ منٛز ؤسۍ کِہیٖنۍ تہِ۔ دَپان واریاہ کال ییٚلہِ گوٚو، دَپان یۄس یہِ مٔنٛز چھِ، أمۍ دوٚپ أمِس، بہٕ پیٚمَے نہٕ راتَس کِہیٖنۍ، ییٚلہِ گژھِ راتھ یِتھَے کٲٹھۍ، وۄنۍ گِنٛد ژٕ۔ اگرے ژےٚ کَنہِ پھوٚل پیوٚوُے ؤسۍ، تہٕ ژٕ مۄکلیووُکھ۔ دَپان یہِ کرٛیٚہنیو قہر یہِ نفر، یہِ کھوٗژ بِچور۔ یہِ گوٚو پریشانہِ حال، أمِس ووٚتھ ٹٮ۪نشن۔ تھر چھَس بِچٲرِس ہُپٲرۍ، دِل چھُس گابریومُت، دِلس منٛز چھَس زبردست دھڑکن، مگر وَنے تہٕ وَنہِ کٔمِس؟ تہٕ لوگ أمۍ ترُپَن أمِس سۭتۍ گِنٛدُن۔ تہٕ آے أمِس وۄنۍ پَنٕنۍ وٲرۍ، تہٕ لوگ أمۍ ترُپَن گِنٛدُن۔ دَپان کینٛہہ کال ییٚلہِ گوٚو، تہٕ دَپان کَنہِ پھوٚل پیوٚو أمِس ؤسۍ۔ کیٛاہ پیوٚوُس؟ کَنہِ پھوٚل پیوٚوُس ؤسۍ۔ تہٕ یۄس یہِ مٔنٛز چھِ، تہٕ أمۍ گٔے خۄش۔ کیٛاہ گٔے؟ یہِ گٔے خۄش، أمۍ تُج وۄٹہٕ۔ دوٚپنَس، اگر نہٕ ژٕ مےٚ گَرِ ذلیٖل کَرِہَکھ ٲدۍ، اگر ژےٚ مےٚ تَتہِ عزت کَرے، تہٕ بہٕ ترٛاوَتھ ژٕ وٕنکٮ۪س یَلہٕ۔ ژٕ ہاریوکھ ترُپَن ہٮ۪تھ۔ بہٕ چھُسے اَتھٕ جوٗڑِتھ منٛگان معٲفی، بہٕ چھُسے دَپان، مےٚ دِتہٕ معٲفی، وۄنۍ مےٚ ترٛاو تہٕ یَلہٕ، مےٚ ہاو تہٕ وَتھ، مےٚ کَپٲرۍ چھُ گژھُن۔ دوٚپنَس، شرط چھےٚ یہِ زِ اگرے ژٕ ترُپَن منٛز ہاریوکھ، تہٕ بہٕ مارَتھ ژٕ۔ شرط چھےٚ یِہوٚے، ژےٚ ووٚنُے مےٚ گۄڈٕ یِہوٚے۔ دَپان، یُس یہِ نفر چھُ، یہِ چھُ معٲفی منٛگان۔ دَپان چھُس، تۄہہِ وۄنۍ دیُت مےٚ معٲفی۔ دَپان، یہِ چھُ ہٮ۪وان وَدُن بِچور۔ کیٛاہ چھُ؟ یہِ چھُ وَدُن ہٮ۪وان پَنُن، یہِ چھُ معٲفی منٛگان۔ دوٚپنَس، اچھا، نیر ژَلہٕ۔ کیٛاہ ووٚنُس؟ نیر ژَلہٕ، ییٚلہِ ژےٚ وَتھ یی أتھۍ، نیر ژَل۔ دَپان، یہِ نفر درٛاو نٮ۪بر تہٕ یہِ چھُ دَوان۔ ہُتہِ چھِ نٮ۪برٕ اَنہِ گٔٹہٕ یَلہٕ۔ کیٛاہ چھِ؟ اَنہِ گٔٹہٕ چھِ یَلہٕ۔ اما أمِس چھُ باسان پٔتۍ کِنۍ مےٚ چھُ کُس تام پَکان۔ کیٛاہ؟ أمۍ ییٚلہِ نظر دِژ، اَتہِ نہٕ کِہیٖنۍ۔ کیٛاہ؟ اَتہِ نہٕ کِہیٖنۍ۔ یہِ چھُ بِچور پَکان بیٚیہِ زورٕ زورٕ۔ کیٛاہ؟ أمِس چھُ باسان کُس تام نفرا چھُ مےٚ سۭتۍ پَکان۔ پٔتۍ کِنۍ چھُم پَکان۔ أمۍ بیٚیہِ دِژ نظر، اَتہِ نہٕ کِہیٖنۍ۔ تہٕ یہِ چھُ پَکان بیٚیہِ۔ ووت أکِس چھَمبَس پٮ۪ٹھ، دَپان، بۄن کُن ییٚلہِ نظر دِژٕم، اَتہِ وٕچھُن ژھایہ ہِش۔ کیٛاہ وٕچھُن؟ ژھایہ ہِش وٕچھُن۔ دَپان، اَتہِ چھُ لۄکُٹ کوٹھانہ اَکھ۔ کیٛاہ؟ کوٹھانہ اَکھ۔ وَتھ منٛز چھُس أتھی یِوان بِچارَس، دَپان، "یہِ سیٚدیو أتھۍ کوٹھَس منٛز۔" کیٛاہ؟ یہِ سیٚدیو أتھۍ کوٹھَس منٛز۔ دَپان، یہِ چھُ کوٹھَس اَنٛدرٕ تہٕ پٮ۪ٹھٕ کَنہِ چھُ اَتھ کوٹھَس دُبراے گژھان۔ کیٛاہ؟ اَتھ چھُ گژھان پَکُن۔ دَپان، أمِس گٔے پنٛنہِ زِندگی ہِنٛدۍ تسلی۔ دوٚپُن، "نہ سا ہے، شوٹھ ہسا پھسیو آز۔" أمِس چھُ باسان، اَتھ کوٹھَس بُنیُل گژھان۔ کیٛاہ چھُس باسان؟ أمِس چھُ باسان، یُس یہِ کوٹھ چھُ، یہِ چھُ نَژان۔ دَپٮ۪س، "ہے نفرٕ، نیر تہٕ نٮ۪بر وۄنۍ۔" کیٛاہ چھَس وَنان؟ "نیر تہٕ نٮ۪بر وۄنۍ۔ وۄنۍ آوُے ژےٚ ٲخری وقت، وۄنۍ چھُے ژےٚ لاسٹ ٹایم، وۄنۍ چھُے ژےٚ ٲخری وقت، ژٕ نیر نٮ۪بر۔" دَپان، أمۍ کٔر کٲم، دَپان، یہِ چھُ دَپان، "ہے، یۄس ژٕ چھَکھ، سۄ چھَکھ، بہٕ نیرٕ نہٕ ییٚمہِ کوٹھٕ منٛز نٮ۪بر کِہیٖنۍ۔" دَپان، أمۍ کٔر أمۍ رانٛٹسہِ سۭتۍ کٲم، یہِ چھِ اَتھ کوٹھَس پٮ۪ٹھ کَنۍ نَژان، دَپان، أمۍ دیُت اَتھ کوٹھسٕے نار۔ کیٛاہ دیُتُن؟ اَتھ کوٹھسٕے دیُتُن نار۔ دَپان، یُس یہِ نفر اوس، یہِ آو نٮ۪بر نیٖرِتھ۔ کیٛاہ؟ یہِ آو نٮ۪بر نیٖرِتھ۔ دَپان، أمۍ ییٚلہِ اَتھ کوٹھَس پٮ۪ٹھ کَنۍ دِژ نظر، اَتہِ وٕچھِن یِہوٚے یہِ رانٛٹَس پٔٹہٕ بَلایا، کرٛہِنۍ سیاہ اَکھ ہِش۔ دَپان، یہِ ووٚتھ تہٕ یہِ ژوٚل۔ کیٛاہ؟ دَپان، پَکان پَکان ییٚلہِ ووت، دَپان، أمۍ وٕچھ بیٚیہِ بٕتھِ کَنۍ۔ دَپان، أمۍ رانٛٹسہِ کٔر کٲم، أمۍ چھوٚک أمِس ٲسہٕ کِنۍ نار۔ کیٛاہ؟ دَپان، أمۍ چھوٚک پنٛنہِ ٲسہٕ کِنۍ أمۍ رانٛٹسہِ نار تہٕ أمۍ زول یہِ نفرٕے۔ دِژنَس کھکھٕر۔ کیٛاہ دِژنَس؟ کھکھٕر۔ دَپان، پَکناوان، پَکناوان، پَکناوان واتنووُن یہِ بوٗنۍ نِش۔ یۄس اَمہِ گامٕچ بوٗنۍ ٲس، واتنووُن یہِ اوٚتتھٕے۔ تہٕ چھُ اَتھ لاش، دَپان، تھوٚوُن أتھۍ کُن ڈٔکھِس بیٚہنَے۔ کیٛاہ تھوٚوُن؟ أتھۍ کُن تھوٚوُن ڈٔکھِس بیٚہنَے۔ دَپان، صُبح پٔتۍ ییٚلہِ نٮ۪مازِ آے نفر، یِمو وٕچھ نفرا مٲرِتھ اَتہِ۔ دَپان، گوٚو مسجد پٮ۪ٹھ اعلان، ہے، یِتھ کٲٹھۍ ہسا چھُ نفر مٲرِتھ۔ گٔے سٲری جمع۔ دوٚپُکھ، یہِ چھُ فلٲنی اَمہٕ کاکھ۔ دَپان، أمِس چھُنہٕ بُتھُے یِوان پرٛزناونہٕ، یہِ چھُ تہٕ چھُ کُس۔ دَپان، کوٚرُکھ سارنٕے آلو، دوٚپُکھ، ہے، تُہۍ ؤنۍتو، اعلان کوٚرُکھ، دوٚپُکھ، ہے، تُہۍ ؤنۍتو، کانٛہہ ما چھُ غٲب، کانٛہہ نفر گامہٕ منٛز؟ اَکھ زنان مَڑا اَکھ ؤژھ، دوٚپُن، ہے، یِتھ کٲٹھۍ گٔیے میون خانٛدار راتھ کھاہَس پٮ۪ٹھ آب لاگنہِ، سُہ نہ سا آوُے تورٕ۔ مےٚ دوٚپ، ژےٚ چھا پَتہ سُہ ما گوٚو کُن؟ بہٕ اوسُس پانہٕ کُنی زٔنۍ، مےٚ ہیوٚک نہٕ کینٛہہ کٔرِتھٕے۔ ژےٚ چھا پَتہ سُہ آو نہٕ تورٕ کِہیٖنۍ؟ تہٕ دَپان، یِمَن گوٚو شک، دوٚپُکھ، یہِ ہسا آسہِ سُے۔ کیٛاہ؟ دَپان، گوٚو اَتہِ کوہرام اَتھ گامَس منٛز، گٔے سٲری جمع، پریشانِ حال، سٲری چھِ وَدان، دَپان چھِ، أمِس ہے گوٚو تہٕ گوٚو کیٛاہ؟ گٔے سٲری جنازَس۔ کیٛاہ گٔے؟ گٔے نا وۄنۍ جنازٕ۔ دَپان، یۄس یہِ مٔژ چھِ، یہِ چھِ وٕچھان جنازَس کُس کُس چھُ، کیٛاہ چھُ؟ جنازَس کُس کُس چھُ؟ بِذٲتی اوس بدل مسلہٕ۔ مسلہٕ اوس، یۄس یہِ رانٛٹَس چھِ، یہِ چھُ ماران ہر کُنہِ گامَس منٛز وۄنۍ۔ یہِ مارِ ہر کُنہِ گامَس منٛز اَکھ اَکھ نفر وۄنۍ۔ کیٛاہ؟ اَکھ اَکھ نفر وۄنۍ۔ پَتہٕ وٕچھ، ییٚلہِ جنازَس نفر یِن، یہِ وٕچھ یِمَن منٛز ما چھُ حارِس۔ کیٛاہ چھُ؟ یِمَن منٛز ما چھُ یہِ حارِس؟ یَتھ گامَس منٛز یہِ حارِس گژھٮ۪س جنازَس منٛز نظرِ، أمِس چھُ مقصد یِہوٚے۔ تہٕ یہِ مارِ وۄنۍ ییٚتہِ تہِ یَتھ گامَس منٛز گژھِ، تَتہِ مارِ ہر کٲنٛسہِ نفرَس، أکِس أکِس نفرَس مارِ گامہٕ کِس۔ تہٕ پَتہٕ وٕچھِ حارِس آوا اور جنازَس کِنہٕ نہٕ۔ یَتھ جنازَس منٛز نہٕ سُہ نظرِ گژھٮ۪س کینٛہہ، گوٚو تَمہِ گامُک چھُیی نہٕ سُہ۔ دَپان، اَتھ گامَس منٛز تہِ گوٚژھ نہٕ حارِس وارِس اَتھ جنازَس منٛز نظرِ کِہیٖنۍ۔ دوٚپُن، نہ سا، یُس یہِ حارِس ہسا اوس، یہِ نہ سا اوس ییٚمہِ گامُک کِہیٖنۍ تہِ۔ مےٚ پیٚیہِ دوٚیمِس گامَس کُن رُخ وۄنۍ کَرُن۔ کیٛاہ؟ دَپان، بہٕ ہسا درٛایہِ دوٚیمِس گامَس کُن۔ کیٛاہ؟ دوٚیمِس گامَس کُن۔ گامَس منٛز چھُ اَکھ نفرا اَکھ باغَس منٛز بیٚہوان ژوٗنٛٹھٮ۪ن رٲچھ۔ أمِس چھُ یِوان راتھ کیُتھ یِم پٔنٛزۍ ؤنٛزۍ یا دۄہلہِ چھِس یِوان پٔنٛزۍ ؤنٛزۍ۔ یہِ چھُ اَمہِ سببہٕ بیٚہوان کہِ تِم چھِ ژوٗنٛٹھۍ کھٮ۪وان، یہِ چھُ بیٚہوان رٲچھ۔ ہما أمِس کۄس شہمتھا آیہِ؟ تہٕ یہِ وَنہو تۄہہِ بہٕ یِنہٕ وٲلِس بیٚیِس قٕسطَس منٛز۔ توٚتام السلام علیکم۔